ییٚتہِ کانٛہہ ڈانسر وٕچھُن کٔشیٖر ہُنٛد، ییٚتہِ کانٛہہ سِنگر وٕچھُن کٔشیٖر ہُنٛد، یِمن لگٲیِو ٹیک کشمیٖر کی تباہی، یہِ کَرِ لفظ یاد سٲری بٔنِتھ کیاہ کٔمن ذرا نم ہو تو یہِ مٹھی بڑی زرخیز حِساب کٔشیٖر ہِنٛز میچ چھُ اکھ چیٖز نہ، ییٚتٮ۪ن سِنگر تہٕ وۄتھِ نہ سُہ تہِ آسہِ خطرناک، ییٚتٮ۪ن ڈانسر وۄتھِ نہ سُہ تہِ کیاہ آسہِ، مگر ییٚتہِ تیٚلہِ کانٛہہ اہل اللہ تہٕ وۄتھِ سُہ تہِ کیاہ آسہِ، لاکھو ڈانسٲرٕس کَروڑو ڈانسٲرٕس یِمن چھُ ایک ہی پلٹا بھاری کیا ہوا ہے شیخ العالم نے اور رہتی دنیا تک اس جیسا شیخ مربی اللہ اللہ کا فضل ہوگا کوئی پیدا ہوگا، وگرنہ ہزاروں سال نرگس اپنی بیرونی پہ روتی ہے، بڑی مشکل سے ہوتا ہے چمن میں دید اور پیدا۔ جوان میٲنۍ جگر کوش، یہ ڈانسنگ سنگنگ غلط تعلقات یمو نِش ہیٚیِو پتھ، موتس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ بروس، کُنہِ تہِ ساتہٕ کٔرۍ میون جگر کوش میتھ ژےٚ ملکٕلۍ موت شکار، اللہ تعالیٰ ہس بٕتھِ کٔنۍ چھُ کھڑا گژھُن بُتھ چھُ ہاوُن رسول اکرم۔ یِم جوٲنی تھٲیہُ بیدار، سفید پلو بٔنِتھ نِیِو، سفید پلو بٔنِتھ، کِرٛہِنۍ پلو نہٕ، سفید پلو بٔنِتھ نِیِو تاکہِ پتہٕ گژھِوٕ نبی اکرم صلی اللہ علیہ وسلم نالہٕ مٔتۍ رٹُن۔ آپ کو کانٛہہ چھُ ڈانسر، بیٛاکھ جوان چھُ سپوٹس، کیاہ چھُس، ہُمِس تہِ چھُ سوال، ییٚمِس تہِ چھُ سوال، اکھ چھُ سِنگر، بیٛاکھ چھُس ایپرِشیٹ کران، اَسہِ چھِنہ وَنان یِمن رول ماڈل یِم سِنگر تہٕ ڈانسر، استغفر اللہ، بہٕ نہ چھُس نیبرِمٮ۪ن ہٕنٛز کتھ کران بالی وُڈ تہٕ ہالی وُڈ، بہٕ چھُس نہٕ تِم وَنان، بہٕ چھُس کران کتھ کٔشیٖر ہِنٛدٮ۪ن ڈانس، اَسہِ چھا پنٕنۍ کٲم، مےٚ چھُنہٕ گۄڈٕ تران فِکرِ اَسہِ چھا پنٕنۍ کٲم، ییٚتہِ تُہۍ کیٛازِ نٮ۪بر گژھِ، اَسہِ چھُ ییٚتہِ اکھ اکھ سِنگر نہ سُہ دی بالی وُڈ کٮ۪ن سِنگرن چوب، تۄہہِ چھا پَیی کٔشیٖر ہِنٛدۍ گٔے سٲرسٕے برونٛٹھ، کَنہِ پتھراوَتھ ژھانڈہوکھ تہٕ یِمٕے چھِ آزٲدی کٕمو منٛگان تہٕ کٔشیٖر ہِنٛدۍ، ڈانٕس کٕمو کران تہٕ یِمٕے، سِنگر کٕمو تہٕ یِمٕے، شراب کٕمو چٮ۪وان تہٕ یِمٕے، مطلب أسۍ یژھان کیاہ اکھ، أسۍ مطلب أسۍ کوٚت یژھان گژھو، حلحال کٕمو کھٮ۪ن تہٕ کٔشیٖر، حرام کٕمو کھٮ۪ن کٔشیٖر، أسۍ کیاہ اَکہِ دۄہ آسان ہۄتھ پٮ۪ٹھ اَکہِ دۄہ یَتھ پٮ۪ٹھ، مطلب أسۍ چھِ دَپان أسۍ پَرو نٮ۪ماز تہِ نہ، نٮ۪ماز پٔرِتھ نیرو نہٕ، نٮ۪ماز کیازِ یِمن پَرنہِ، ڈانسر کیازِ یِمن نٮ۪ماز پَرنہِ، رۄبَس مگر مےٚ کٔر کامیٲبی اَتھ، سِنگر کیازِ یِوان دَپان چھُس رۄبا مےٚ کٔر کامیٲبی اَتھ، مےٚ کٔر مقبوٗلیت اَتھ، ہَتاو سِنگرَس کۄس مقبوٗلیت چھِ، تۄہہِ کٕم چھُو رول، تۄہہِ کیاہ آسان یِمن لیکھان ہاٹ ٹَچِنٛگ وایِس سِنگرن، تۄہہِ کیاہ ڈانسرن لیکھان مَلٹی ٹیلنٹِڈ کیاہ تھانۍ، تہِ کیاہ گوٚو، تۄہہِ کیاہ یِمن ایپرِشیٹ کران، یِمن ما ٲسِو لیکھان اَوَر برایٹ، اَسہِ چھُ پرٛاوُڈ فیٖل گژھان، اَسہِ چھُ فلٲنۍ سِنگر فلٲنۍ ڈانسر، ییٚتہِ کانٛہہ ڈانسر وٕچھُن کٔشیٖر ہُنٛد، ییٚتہِ کانٛہہ سِنگر وٕچھُن کٔشیٖر ہُنٛد، یِمن لگٲیِو ٹیک کشمیٖر کی تباہی، یہِ کَرِ لفظ یاد سٲری بٔنِتھ کیاہ کٕمن سِنگرن کیاہ ؤنِو کشمیٖر کی، ییٚتہِ کانٛہہ ڈانسر وٕچھُن تٔمِس چھُنہٕ گژھُن فوٹو تُلُن، سُہ کیاہ تَتہِ ژَکہِ کیاہ، مطلب سُہ چھُ یِہوے ڈانسِنگ کران سِنگِنگ کران، تُہۍ چھُوَس گژھان فوٹو تُلٕنۍ سیلفی تُلٕنۍ، یا استغفر اللہ، تِمن ٲسِو لیکھان ییٚتہِ کانٛہہ پیٚیہِ نہ کشمیٖر کی تباہ، کُنہِ جایہِ یِن نہ رِکاڈ تِمن چھِ کرٛٮ۪کہٕ دِنۍ، تِمن چھِ ہوٗٹِنٛگ کرٕنۍ، کیاہ چھا کرٕنۍ ہوٗٹِنٛگ کرٛٮ۪کہٕ دِنۍ، تِمن گژھِ باسُن رِکاڈ چھُ تیوٗت بوٚڑ جُرُم، یہ ماشے زنا کرنے سے بھی بدتر جُرُم، وہ خود بھیڑ باجا کو توڑنے چاہیے، تہنٛز زندگی بنٲیو نرک نرک، کیٛازِ تِم چھِ نبیس دۄکھ دِوان، دیٖنس دۄکھ دِوان، تۄہہِ چھِو تِمن ایپرِشیٹ کران، پتہٕ نیرِ نہٕ سِنگر روڈو کِنۍ تُہۍ کٔرِو روڈ بلاک، تِم یِن اَسہِ سِٹیجن پٮ۪ٹھ تہٕ تُہۍ ژھٕنِو گرِ کٲم ترٲیِتھ، تُہۍ ؤنِو مٲلِس واپَس بہٕ یِمن دوا کرنہِ کیٚنٛہہ، ہتا مٲلِس ساتھ دوا کرنس
اپٹھی کی جنت پروردگار وائلس کرنا خدمت.